اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تیسری جماعت کے اس کلاس میں ہم آج ایک بار پھر ورک we do کے حوالے سے بات کریں گے۔ کل بھی ہم نے اس حوالے سے بات کی ہے، جس میں سے ہم نے گھڑیوں کا استعمال کیا تھا۔ تو ہم نے یہ گھڑیاں یہاں پہ بنا ڈالی تھی، پانچ چھ گھڑیاں۔ تو ان گھڑیوں میں ہم نے وہ اوقات مقرر کیے ہیں۔ تو جہاں پر ہم صبح سویرے اٹھتے ہیں، wake up in the morning، کب ہم صبح سویرے اٹھتے ہیں، تو وہ ٹائم ہم نے یہاں پہ اس پہ دکھایا ہے۔ اس کے بعد گو ٹو اسکول، یعنی اسکول کب جاتے ہیں، تو وہ ٹائم بھی ہم نے یہاں پہ لکھا ہے۔ تو اس کے بعد ریٹرن فرام اسکول، جب اسکول سے واپس آتے ہیں، تو وہ ٹائم بھی ہم نے دکھایا۔ تو اس کے بعد ہم جب ہوم ورک کرتے ہیں، تو کب کرتے ہیں، تو وہ ٹائم بھی ہم نے sit down to study at home، تو وہ ہم نے 5 بجے رکھا ہے۔ اس کے بعد گو ٹو پلے، تو وہ پڑھنے کے ساتھ ساتھ کھیل بھی ضروری ہے، تو کھیلنے کے لیے ہم کب جاتے ہیں، تو ہم جاتے ہیں 6 بجے، تو 6 بجے کا ٹائم ہم نے یہاں پہ دکھایا ہے۔ تو ہم پھر جب یہ سب کچھ ہم کر لیتے ہیں، تو بعد میں ہم جب سوتے ہیں، تو کب، کس ٹائم پہ ہم سوتے ہیں، تو یہ بھی ہم نے سلیپ ایٹ نائٹ، تو کب ہم سوتے ہیں، تو وہ بھی ہم نے یہاں پر دکھایا کہ 10 بجے یا 11 بجے کا ٹائم ہم نے دکھایا ہے۔ تو اب ہم سے یہاں پہ آج جو سوالات پوچھے جا رہے ہیں، وہ یہ ہے کہ Which of your family members do household work? What work do they do? What work do they do? یعنی جو آپ کے فیملی ممبرس ہیں، یعنی گھر کے افراد خانہ جو بھی ہیں آپ کے، چاہے اس میں ماں ہو، باپ ہو، بھائی ہو، بہن ہو، جو بھی ہو، تو وہ کیا کیا کام کرتے ہیں، تو ہمیں کیا یہاں پہ لکھنے ہیں، What work do they do? اگر کسی افراد خانہ میں پانچ چھ بندے ہو، تو وہ پانچ چھ بندے کون کون سے کام کرتے ہیں؟ اگر دو تین بندے ہو، تو وہ کیا کرتے ہیں؟ تو ہم یہاں پر لکھیں گے، What work do they do? What work do they do? یعنی وہ کیا کرتے ہیں؟ یہاں پر ہم لکھیں گے family members, family members کا نام لکھیں گے ہم۔ یہاں پر لکھیں گے work they do, work they do۔ یعنی فیملی ممبر میں سے آپ، اگر ہم یہاں پر لکھیں گے، أسۍ لیکھو ییٚتَس، اَکھ لیکھو أسۍ مَدر۔ ؤنِو سا، مَدر کیٛاہ چھِ کران تۄہہِ گرِ؟ کُس کُس کٲم چھُ سُہ کران؟ سُہ کُس کُس کٲم چھُ؟ اگر أسۍ لیکھو، سُہ ہسا گرچہِ تقریٖباً چھُ مَدر اَسہِ گرِ 60-70% کٲم چھِ سُے کران۔ گرٕچ اگر أسۍ وٕچھو، تیٚلہِ چھُ کران سُہ 60%۔ مثال اگر أسۍ لیکھو، سُہ ہسا چھُ کُکِنٛگ فُڈ کران۔ کُکِنٛگ فُڈ، یہِ گٔے تٔمِس اکھ کٲم۔ ٹھیٖک چھا سا؟ واشِنٛگ یوٗٹٮ۪نسَلٕز، یعنی گرس منٛز یِم تہِ اَسہِ بانہٕ شانہٕ چھِ آسان، تِم تہِ ہسا چھُ سُہ چھلان۔ ٹھیٖک چھا سا؟ اَمہِ علاوٕ ہسا چھُ سُہ کران واشِنٛگ کلوتھٕز، یعنی اگر اَسہِ پَلو آسَن چھَلٕنۍ، اَسہِ چھُ سُے چھَلان پَلو تہِ۔ ٹھیٖک چھا سا؟ بیٚیہِ کیٛاہ چھُ؟ بیٚیہِ ہسا چھُ سویٖپ تہِ کران، چھُ سویٖپِنٛگ the house. أسۍ لیکھو سورُے ہاوُس، ہاں، یا ہوم، سویٖپِنٛگ the home. اَتھ منٛز اَنہِ سورُے، اَتھ منٛز اَنہِ کَمرٕ تہِ، ہومَس منٛز چھِ یِوان کَمرٕ سٲری، کِچَن تہِ تہٕ وۄزٕ سورُے چیٖز چھُ اَتھ منٛز یِوان، ٹھیٖک چھا سا؟ تَتھ تہِ چھُ سُہ صفٲیی کَران۔ تہٕ اَمہِ علاوٕ کیٛاہ چھُ بیٚیہِ سُہ کَران؟ اگر أسۍ أمِس تھاوو أسۍ فی الحال یہِ کٲم، یا پَتہٕ ہٮ۪کو أسۍ ؤنِتھ، پَلوَن ہسا چھُ اِستٲرۍ تہِ کَران، بِستَر تہِ ہسا چھُ سُہ ترٛاوان، چھا سا؟ تہٕ اگر ہسا لۄکٕٹۍ بَچہٕ آسَن، تِمَن ہسا چھُ سُہ سکوٗل خٲطرٕ تیار تہِ کَران۔ اگر ہسا زیادٕ لۄکٕٹۍ آسَن، تِمَن ہسا چھُ کھیٛاوان تہِ تہٕ چاوان تہِ چھُ، ٹھیٖک چھا سا؟ تہٕ صفٲیی وفٲیی تِمَن کَران، ٹھیٖک چھا؟ اَمہِ علاوٕ اگر أسۍ لیکھو أسۍ ییٚتَس فادر، کیٛاہ لیکھو؟ فادر۔ فادر ییٚمہِ ساتہٕ أسۍ وٕچھو، فادر ہسا چھُ واریاہ کَم کَران، تہٕ مگر اگر أسۍ وٕچھو، سُہ ہسا چھُ کَران، سُہ چھُ زیادٕ پَہَن گَرٕ نٮ۪بَر کٲم کَران۔ کیٛاہ چھُ کَران؟ سُہ چھُ کَران زیادٕ گَرٕ نٮ۪بَر کٲم۔ مِثال، اگر أسۍ لیکھو، اگر ہسا کٲنٛسہِ ہُنٛد فادر ٹیٖچَر آسہِ، تیٚلہِ کیٛاہ چھُ گژھان سُہ سکوٗل، تَتہِ چھُ سُہ بَچَن پَرناوان۔ اگر سُہ بیٚیہِ کانٛہہ مُلٲزِم آسہِ، عدالتَس منٛز آسہِ، بینکَس منٛز آسہِ، سٹورَس منٛز آسہِ، یَتھ منٛز تہِ آسہِ، تیٚلہِ ہسا چھُ سُہ پَنٕنۍ سُہ ڈیوٗٹی نِباوان۔ تَمہِ پَتہٕ چھُ یِوان، پَتہٕ چھُ سُہ گَرِ کانٛہہ کانٛہہ کٲم کَران۔ فی الحال اگر أسۍ وٕچھو أسۍ، اگر کٲنٛسہِ ہُنٛد مول سُہ مُلٲزِم آسہِ نہٕ کینٛہہ، تیٚلہِ کیٛاہ چھُ سُہ کَران؟ اگر سُہ ہسا چھُ تیٚلہِ، اگر ہسا سُہ بِزنِس دُکاندار آسہِ، سُہ ہسا چھُ دُکاندٲری کَران، دُکانَس پٮ۪ٹھ گژھان، دُکان تھاوان، تہٕ تَتہِ ہسا چھُ تٔمِس تِم کسٹمر یِوان تہٕ تِمَن سۭتۍ تہِ چھُ سُہ پَنُن کاربار چلاوان۔ تہٕ وۄنۍ اگر دُکاندار تہِ آسہِ نہٕ کینٛہہ، وۄنۍ زَن آسہِ سُہ گَرے کٲم شٲم کَران، تیٚلہِ کیٛاہ آسہِ سُہ کَران؟ تیٚلہِ آسہِ سُہ زٔمیٖندٲری کَران۔ کیٛاہ آسہِ سُہ کَران؟ گۄڈٕنیتھٕے أسۍ لیکھو أسۍ، سُہ ہسا چھُ گۄڈٕنیتھٕے واچ کَران پنٛنِس، واچِنٛگ فیٖلڈٕس۔ اگر ہسا تٔمِس زٔمیٖن زِراعت آسہِ، سُہ ہسا چھُ تَتھ واچ کَران۔ کیٛاہ چھُ کَران؟ تَمہِ پَتہٕ کیٛاہ چھُ؟ تَمہِ پَتہٕ ہسا چھُ سُہ تَتھ، یہِ ہسا یہِ، تُلان تہِ، پٕلو کَران، پٕلویِنٛگ۔ چھُنا؟ پٕلویِنٛگ یعنی سُہ ہسا زٔمیٖن، پَتہٕ کیٛاہ چھُ تَتھ منٛز؟ سُہ فصل تہِ چھُ وۄپداوان۔ کیٛاہ چھُ؟ فصل تہِ ہسا چھُ سُہ وۄپداوان۔ تہٕ اَمہِ پَتہٕ ہسا چھُ سُہ، اگر أسۍ گَرِ وٕچھو أسۍ، گَرِ ہسا چھُ سُہ تہِ پَتہٕ تھوڑا بہت، یہِ ہسا یہِ، گَرَس منٛز کامہِ مدد کَران۔ تہٕ اگر أسۍ گَرچہِ کٲم أسۍ وٕچھو، سُہ ہسا چھُ واٹر، اگر آبٕچ پرٛابلِم چھِ زیادٕ آسان، واٹر ایویلیبلٹی۔ ایویلیبلٹی یعنی سُہ ہسا چھُ کیٛاہ؟ آب تھاونَس منٛز، مہیا تھاونَس منٛز ہسا چھُ سُہ پَنُن کِردار نِباوان۔ بیٚیہِ ہسا چھُ سُہ زیادٕ پَہَن کیٛاہ؟ بایِنٛگ، BUYING، buying items, buying items from shops or أسۍ لیکھو ییٚتَس فرٛام مارکیٹ۔ مارکیٹ۔ اگر ہسا دُکانَس پٮ۪ٹھ آسہِ گژھُن، اگر ہسا کینٛہہ چیٖز آسَن اَنٕنۍ، تہٕ تیٚلہِ ہسا چھُ سُہ کیٛاہ؟ دُکانَس پٮ۪ٹھ تہِ گژھان یا بازر گژھان چھُ، تَتہِ ہسا چھُ سُہ تِم چیٖز ہٮ۪وان۔ ٹھیٖک چھا سا؟ تہٕ اگر ہسا وۄنۍ أسۍ بیٚیہِ کیٛاہ چھُ سُہ؟ بیٚیہِ ہسا اگر خُدا نخواستہٕ، بیٚیہِ ہسا چھُ گرس منٛز سُہ حفاظت تھاوان۔ کیٛاہ چھُ؟ گرس منٛز تہِ ہسا چھُ حفاظت تھاوان۔ تٔمۍ سٕنٛز نظر ہسا چھُ آسان ساروِین بٲژن پٮ۪ٹھ۔ کُس اِنسان کیٛاہ چھُ، اگر سُہ کامے یوت چھُنہٕ سُہ نظر گُزر تھاوان کینٛہہ، بلکہِ ہسا چھُ سُہ یِمن کھٮ۪ن چٮ۪نُک خیال تہِ تھاوان۔ اگر ہسا مٲلِس پنٕنۍ ترٛےٚ، زٕ یا ژور شُرۍ آسٮ۪س، بیٚیہِ آسہِ تِہنٛز موج، بیٚیہِ اگر پنُن مول موج تہِ آسٮ۪س، گوٚو یہِ چھُ اکھ بنان اکھ بٔڑ اکھ فیملی۔ تہٕ تٔمِس مٲلِس چھِ آسان یہِ ذِمہٕ دٲری کہِ سُہ چھُ تھاوان یِمن ساروین پٮ۪ٹھ نظر۔ کیٛاہ چھُ تھاوان؟ یِمن ساروین پٮ۪ٹھ چھُ تھاوان سُہ نظر کہِ یِمن چھا کھیوٚن چیوٚن ٹھیٖک، یِمن چھا پَلو پوشاک ٹھیٖک، کٲنٛسہِ ما چھُ کینٛہہ یہِ ہسا یہِ تکلیٖف، تِکیٛازِ سُہ ہسا چھُ آسان ذِمہٕ دار۔ یِتھ کٔنۍ چھُ یُس ہسا مول چھُ آسان، سُہ ہسا چھُ اوٚوَر آل، کیٛاہ چھُ آسان سُہ؟ اوور آل ہسا چھُ آسان سُہ تھاوان نظر گُزر اَتھ عیالَس پٮ۪ٹھ۔ اَمہِ علاوٕ تہِ ہیٚکِو تُہۍ پننہِ حساب تہِ یہِ ہسا یہِ لیکھِتھ۔ اَمہِ علاوٕ باقی کامہِ تہِ۔ تہٕ یَتھ چھُ اَسہِ بیٛاکھ کوسچن یِوان پرٛژھنہٕ، which of your family members work to earn money؟ تہٕ تُہۍ ؤنِو سا، کُس ہسا چھُ تۄہہِ گَرَس منٛز سُہ یُس ہسا کٲم کران چھُ، پَتہٕ ہسا چھُ کماوان پونٛسہٕ؟ کیٛاہ چھا؟ یعنی پرٛٮ۪تھ کانٛہہ شخص چھُ پونٛسَے خٲطرٕ کٲم کار کران۔ اگر ہسا کانٛہہ مُلٲزِم شخص تہِ چھُ، تٔمِس چھُ غرض یِہوٚے آسان کہِ مےٚ ہسا دِن اَتہِ گورمٮ۪نٛٹ ہسا دی مےٚ پونٛسہٕ تہٕ بہٕ ہسا چلاو تِمنٕے پونٛسَن پٮ۪ٹھ پَنُن عیال۔ کیٛاہ چلاو؟ پَنُن عیال۔ تِکیٛازِ عیالَس چھُ کھٮ۪نہٕ چٮ۪نَس، یہِ ہسا یہِ پونٛسہٕ لَگان۔ تِکیٛازِ ییٚلہِ نہٕ اِنسانَس پونٛسہٕ آسہِ کِہیٖنۍ، سُہ ہیٚکہِ نہٕ کانٛہہ چیٖزٕے أنِتھ، سُہ ہیٚکہِ نہٕ تِمَن کھیٛانٲیِتھ تہِ تہٕ چینٲیِتھ تہِ نہٕ، تہٕ سُہ ہیٚکہِ نہٕ تِمَن پَرؤرِش تہِ کٔرِتھ کِہیٖنۍ۔ تہٕ اس لیے چھِ یَتھ یِوان اَسہِ پَرنہٕ کہِ اگر ہسا أسۍ وٕچھو فیملی ممبرن منٛز، اگر أسۍ وٕچھو فادر، ؤرٕک they do, سُہ کُس کٲم چھِ کران؟ یَتھ چھِ أسۍ لیکھو أسۍ مثال، اگر حظ فادر مُلٲزِم آسہِ، تٔمِس لیکھو teaching students in a school۔ کیٛاہ؟ Teaching students in a school۔ سُہ ہسا چھُ گژھان سکوٗل، تَتہِ ہسا چھُ پَران، تٔمۍ سٕنٛز کٲمٕے ہسا یِہوٚے، سُہ ہسا چھُ تَتہِ بَچَن پَرناوان۔ کیٛاہ چھُ؟ بَچَن پَرناوان۔ تہٕ أتھۍ پٮ۪ٹھ ہسا چھُ پَتہٕ تٔمِس گورمٮ۪نٛٹ تہِ تَنخواہ دِوان۔ کیٛاہ چھِ؟ گورمٮ۪نٛٹ تہِ تَنخواہ دِوان۔ یِتھَے کٔنۍ اگر ہسا بہٕ لیکھٕ ییٚتَس مَدر، اگر ہسا کٲنٛسہِ مَدر تہِ مُلٲزِم آسہِ، سُہ آسہِ بیٚیہِ کُنہِ ڈِپاٹمٮ۪نٛٹَس منٛز کٲم کران، سُہ گژھِ تور تہٕ سُہ ہیٚکہِ تَتہِ، اگر ہسا کٲنٛسہِ ہسپتالَس منٛز آسہِ، تہٕ أسۍ لیکھو کہِ ؤرٕک they do, أسۍ وَنو ٹرٛیٖٹِنٛگ، اگر ہسا سُہ ڈاکٹر آسہِ، گوٚو ٹرٛیٖٹِنٛگ پیشَنٹٕس، ٹرٛیٖٹِنٛگ پیشَنٹٕس۔ تہٕ سُہ ہسا چھُ پیشَنٹَن کیٛاہ علاج معالجہٕ کران، تٔتھۍ عوضَس چھُ تٔمِس تَنخواہ تَران۔